ناظریٖن، تُہۍ کٔرِو تصوُر، ییٚلہِ کرٛیچھِ تہٕ زیچھِ وندٕ رٲژن کٔشیٖرِ منٛز نہ ریڈیو نہ ٹی وی اوس، موبایل تہٕ انٹرنیٹٕچ ٲس نہٕ کتھٕے، تیٚلہِ کِتھٕ کٔنۍ ٲسۍ لوٗکھ پنٕنۍ دِل رنٛزناوان؟ اسہِ چھُ بُزرگن نِش بوٗزمُت زِ تِم ٲسۍ زیچھِ زیچھِ مثنویہِ کٲنٛسہِ نیٖم خاندس نِش راتس پرناوناوان تہٕ بوزان تہٕ گُزارٕ کران۔ یِمن مثنوین منٛز یِم مثنوی ٹاپ آسہٕ کران، تِم آسہٕ محموٗد گٲمِنۍ یوٗسف زُلیخا تہٕ مقبوٗل شاہ کرٛالہٕ وٲرۍ سٕنٛز گُلریز۔ کتھ برونٛٹھ پکناونس سۭتۍ چھُم یاد دہٲنی کرناوٕنۍ زِ یہِ پوسٹ کٔرِو مہربٲنی کٔرِتھ لایک تہٕ شیئر۔ آز چھُ اسہِ سٲنۍ گۄنمات سیریز منٛز انتخاب کوٚرمُت مقبوٗل شاہ کرٛالہٕ وٲرۍ سُنٛد، ییٚمۍ سٕنٛز لیچھمٕژ مثنوی گُلریز اکہِ وقتہٕ محموٗد گٲمِنہِ یوٗسف زُلیخا سۭتۍ سۭتۍ مقبوٗلِ عام مثنوی ٲس۔ مقبوٗل شاہ کرٛالہٕ وٲرۍ زاو 1802 منٛز ژوڈرِس نزدیٖک کرٛالہٕ وارِ أکِس پیٖرٕ گرس منٛز۔ پیٖر مُریٖدی اوسُکھ آبٲدی پیشہٕ۔ مقبوٗلن تہِ کوٚر یِہوٚے پیشہٕ اختیار۔ مقبوٗلن وُچھ واریاہ تکلیٖف۔ یہِ اوس سُہ دور ییٚلہِ عام پٲٹھۍ کٔشیٖرِ منٛز ظُلم تہٕ غُربت دورٕ دورٕ اوس کران۔ توے ییٚلہِ مُریٖد غریٖب ٲسۍ، پیٖر تہِ ٲسۍ غریٖبٕے۔ مقبوٗل شاہ کرٛالہٕ وٲرین گُزٲر پنٕنۍ زندگی غریٖبی منٛز تہٕ صحت تہِ اوسُس نہٕ ٹھیٖک روزان۔ دپان اکھ نیٚچوٗ اوسُس، سُہ تہِ گُزریوس لۄکٹُے۔ پتہٕ اوٚنُن منٛگتہٕ تہٕ سُہ تہِ گُزریوس۔ مقبوٗل شاہ کرٛالہٕ وٲرۍ سٕنٛز تصنیٖف گُلریز چھےٚ سۄ تصنیٖف، ییٚمہِ کِنۍ مقبوٗل شاہ کرٛالہٕ وٲرۍ سٮ۪ٹھٲہٕے مشہوٗر چھُ۔ گُلریز چھےٚ ضیاء الدین نقشبی سٕنٛز فارسی پٲٹھۍ لیکھمٕتہِ طوطی نامُک کٲشُر روٗپ۔ گوٚو کہِ فارسیَس منٛز چھَنہٕ نقشبی سٕنٛدِس اَتھ تصنیٖفَس کانٛہہ اہمیت، مگر مقبوٗلن سجٲو یہِ نوش لب تہٕ عجب مٔلکٕنۍ عشقٕچ داستان تِتھٕ کٔنۍ زِ یہِ چھےٚ کٲشرٮ۪ن لولہٕ مثنوین منٛز اکھ اہم تہٕ نُمایاں مقام تھاوان۔ جذبات نگٲری تہٕ منظر کشی ہٕنٛز مٲرۍ منٛز تہٕ نُندٕ بانہِ مثالہٕ چھےٚ گُلریزِ منٛز۔ نوش لب چھےٚ شبِ وصلہٕ پتہٕ ہُشار گژھان تہٕ وُچھان زِ عجب مٔلِک چھُ تٕہنٛزِ ماجہِ غٲب کرناونومُت تہٕ یِتھ کٔنۍ چھےٚ وٮ۪داکھ دِوان۔ صبح پھوٚل بُلبُلو تُل شورٕ غوغا، گٔیَس بیدار مُژرٮ۪م چشمِ شہلا۔ خبر ٲسٕم بہٕ چھَس در بر نگارس، مقرر گوٚب چھِ پیٚنۍ نِندٕر بہارس۔ نہ ڈیوٗٹھُم یار، نَے گُلزار، نَے باغ، نہ راتُک عٲش الا بر جگر داغ۔ گُلریزِ یِمو حظ چھُ تُلمُت، تِمے زانن گُلریز کیٛاہ چھِ۔ گُلریزِ منٛز چھُ بیٚیِس جایہِ نوش لب پننہِ ویٚسہِ ناز مستہِ یہِ وژُن ونان۔ ویٚسہِ یے گُلن آوے بہار، از سالہٕ انتن بالہٕ یار، ؤلۍ ؤلۍ انُن پھٔلۍ لالہٕ زار، از سالہٕ انتن بالہٕ یار۔ مقبول نہِ بیٚیہِ زٕ مثنوی چھےٚ گریٖسۍ نامہٕ تہٕ پیٖر نامہٕ، یِمن منٛز یِمن دۄشوٕنۍ قومن طنز و ظرافتُک موضوع بناونہٕ آمُت چھُ۔ بیٛاکھ مثنوی چھِ تٔمۍ قصے حضرت ایوب صٲبر لیچھمٕژ۔ بہار نامہٕ تہِ چھِ تٔمۍ لیچھمٕژ، یُس پٔرِتھ فارسی تہٕ اردو چہِ بہاریہ مثنوی یاد چھِ پٮ۪وان۔ ونان چھُ، بہار آو عالم سپُن سبزٕ زار، یِوان از ہوا بویے گیسویہِ یار۔ بہار آو پیوٚو پرتوے رویے یار، توے کوہ و صحرا سپٕنۍ لالہٕ زار۔ ناجی منور تہٕ شفیع شوقنہِ لیکھنہٕ مُطٲبِق چھِن وژن، غزل تہٕ نعتِ شریف تہِ واریاہ تعدادس منٛز ؤنۍمٕتۍ۔ منٛگتہٕ نیٚچوۍ سٕنٛدِس مرنس پٮ۪ٹھ چھَن اکھ مرثی ؤنۍمٕژ تہٕ امہِ علاوٕ أکِس شکدر سٕنٛزِ بد کردٲری پٮ۪ٹھ ہِجوٗ تہِ ؤنۍمٕتۍ۔ مقبول شاہ کرٛالہٕ وٲرۍ چھُ 1877 منٛز پننہِ گرِ کرٛالہٕ وارِ گُزریومُت تہٕ أتی چھُ دفن آمُت کرنہٕ۔